السلام علیکم پیارے بچو، ٹھیک ہو؟ مجھے امید ہے آپ ٹھیک ہوں گے۔ میں کلاس 7تھ میں ہوں اس وقت۔ سبجیکٹ میرا میتھ ہے، ٹاپک ہے لائنز اینڈ اینگلز۔ آج ہمارا نیا ٹاپک شروع ہو رہا ہے۔ کل تک ہم ایکویشن کر رہے تھے، میں نے آپ کو ایکویشن دکھائی، مجھے امید ہے آپ نے فالو کیا ہوگا۔ سب ٹاپک ہمارا ہے انٹروڈکشن۔ اس لائنز اور اینگلز کے بارے میں میں آپ کو انٹروڈکشن دیتا ہوں۔ دیکھو بیٹا، آپ نے چھٹی جماعت سے چوتھی، پانچویں میں لائن سیگمنٹ، لائن اور رے کے بارے میں پڑھا ہوگا۔ یہاں میں نے تین چیزیں لی ہیں۔ ایک تو یہ ہے، یہ بھی لائن دکھتی ہے، یہ بھی لائن دکھتی ہے اور یہ بھی لائن دکھتی ہے، لیکن ڈفرنس ہے، اس لائن کے دونوں طرف ایروز ہیں، اس کے ایروز ہیں ہی نہیں، اس کے ایک طرف ایرو ہے۔ ایرو گوٚو تیٖر۔ یَتھ چھُ دۄنوَیو سایڈو بَنٲیِتھ تیٖر کمان، یَتھ چھُ یی نہٕ تیٖر کمان کینٛہہ، یَتھ چھُ اَکہِ سایڈٕ بَنٲیِتھ تیٖر کمان۔ تہٕ جیومیٹری دانو چھُکھ یَتھ ووٚنمُت، this is line، یہِ چھِ line, this is line segment and this is ray۔ رے چھُ آسان اکھ اِنِشل پوینٹ، اَمہِ جایہِ پٮ۪ٹھ چھِ یہِ رے نیران۔ بٕتھِ کوٚت واتہِ یہِ چھَنہٕ پَیی۔ لائن سیگمنٹس چھِ آسان زٕ اِنِشل پوینٹ، یہِ چھُ بنٛد، یہِ ہیٚکہِ نہٕ نِمہِ یور نیٖرِتھ کینٛہہ، نہ ہیٚکہِ نِمہِ یور نیٖرِتھ۔ اَتھ چھِ وَنان لائن سیگمنٹ۔ یُس لائن آسان چھُ، اَتھ چھِ آسان زٕ ایرو، یہِ ہیٚکہِ یورٕ کَنہِ تہِ ژٔلِتھ، یہِ ہیٚکہِ یورٕ کَنہِ تہِ خبر کۭژاہ دوٗر وٲتِتھ۔ یَتھ چھُنہٕ کانٛہہ حد کینٛہہ۔ یَتھ چھُ حد، یَتھ چھُ اَکہِ سایڈٕ حد، یعنی ییٚمہِ سایڈٕ ہیٚکہِ نہٕ یہِ یوکُن پٔکِتھ کینٛہہ۔ اَسہِ چھُنہٕ لاینَن ہُنٛد معاملہٕ وٕنکیٚنَس یَتَتھ کینٛہہ، اَسہِ چھُ معاملہٕ اینگل کیٛاہ گوٚو؟ اَسہِ چھُ معاملہٕ لائن، لائن ووٚن مےٚ تۄہہِ، لائن کیٛاہ گٔے، بیٚیہِ چھُ مےٚ تۄہہِ یَتَتھ دیُن مےٚ اینگل کیٛاہ گوٚو۔ اینگل کِس بارَس منٛز تہِ چھو تۄہہِ پوٚرمُت۔ تۄہہِ چھُو وٕچھمُت سُہ چانٛدہ، یَتھ منٛز تِم اینگل چھِ بَنٲیِتھ، 10 ڈگری، 20 ڈگری یا 25 ڈگری چھُ بَنٲیِتھ یا مزیٖد باقٕے اینگلز چھِ بَنٲیِتھ۔ تٔتھۍ بارَس منٛز کَرو أسۍ کَتھ۔ وٕچھِو، ییٚلہِ زٕ لاینہٕ پانہٕ ؤنۍ ژَٹَن، کَٹ کَرَن اَکھ أکِس، کرٛاس کَرَن، یہِ کہِ یُس یہِ چھُ، یَتھ چھِ وَنان اینگل۔ اینگل چھُ فارم گژھان۔ کٔژ اینگل گژھان فارم؟ دٔپِو، ژور اینگل حظ چھِ فارم گژھان۔ ییٚلہِ زٕ لاینہٕ پانہٕ ؤنۍ کَٹ کَرَن، پانہٕ ؤنۍ ژَٹَن، تہٕ کیٛاہ چھِ گژھان؟ اِنٹرسیکٹ کَرَن۔ اَتھ ژَٹنَس چھِ وَنان اِنٹرسیکٹ۔ زٕ چیٖز چھِ آسان، اَکھ گوٚو اِنٹرسیکٹ، بیٛاکھ گوٚو بایسیکٹ۔ بایسیکٹ گوٚو ییٚلہِ زٕ لاینہٕ پانہٕ ؤنۍ بایسیکٹ کَرَن، گوٚو برابر حِصہٕ کَرَن۔ نہ، یہِ چھُ اِنٹرسیکٹ۔ ییٚلہِ لاینہٕ زٕ پانہٕ ؤنۍ اِنٹرسیکٹ کَرَن، ژور اینگل چھِ فارم گژھان۔ یہِ گوٚو اَکھ اینگل، یہِ گوٚو بیٛاکھ اینگل، یہِ گوٚو بیٛاکھ اینگل، یہِ گوٚو بیٛاکھ اینگل۔ یِمَے گٔے اینگل۔ بہٕ ہٮ۪کہٕ تۄہہِ اَتھَس پٮ۪ٹھ تہِ ہٲیِتھ، یہِ کیٛاہ گوٚو اینگل، یہِ اینگل ہے، یہِ تہِ گوٚو اینگل۔ بہٕ ہاوٕ تۄہہِ یَتھ پٮ۪ٹھ کاپی پٮ۪ٹھ تہِ ہٲیِتھ یا کِتابہِ پٮ۪ٹھ، یہِ کیٛاہ گوٚو اینگل، یہِ گوٚو اینگل۔ اگر أسۍ روٗمَس منٛز اَژو، روٗمَس منٛز چھِ کوٗن ژور، تِم گٔے ژور اینگل۔ أسۍ نِمون یہِ ٹرٛیینگل ABC، اَتھ چھِ ترٛےٚ سایڈَس، مگر اینگل تہِ چھِس ترٛےٚ۔ یہِ تہِ گوٚو اینگل، یہِ تہِ گوٚو اینگل، یہِ تہِ گوٚو اینگل۔ اِن شارٹ وَنہٕ بہٕ، یَتھ جایہِ زٕ لاینہٕ رَلَن، اِنٹرسیکٹ کَرَن پانہٕ ؤنۍ، ژَٹَن اَکھ أکِس، تَتی چھُ اینگل گژھان فارم۔ سے بہٕ نِمہٕ یہِ اَکھ لائن، یَپٲرۍ نِمَن بہٕ بیٛاکھ لائن۔ یِم لاینہٕ زٕ جُڑے یَتَتھ، اینگل گوٚو فارم۔ بہٕ نِمہٕ یہِ لائن یَپٲرۍ، یہِ ؤژھ یَپٲرۍ۔ یِم لاینہٕ زٕ جُڑے أکہِ یَتَتھ، اینگل گوٚو فارم۔ بہٕ نِمہٕ اَکھ لائن ؤژھ ہیٚرِ، بیٛاکھ لائن ؤژھ یَپٲرۍ۔ یِم رَلے پانہٕ ؤنۍ یَتَتھ، اینگل گوٚو فارم۔ آپ سمجھے میری بات؟ گوٚو، یِتھ پٲٹھۍ چھُ اینگل بَنان۔ اَتھ اینگلہٕ کِس بارَس منٛز چھُ تۄہہِ پوٚرمُت۔ البتہ یِمَن اینگلَن چھِ آسان، وٕچھ، زٕ قٕسٕم۔ اَکھ گٔے کمپلِمنٹری اینگلز، بیٛاکھ گوٚو سپلِمنٹری اینگلز۔ یُتُے یوت چھُ تۄہہِ یَتھ منٛز یاد تھاوُن۔ کمپلِمنٹری اینگلز کیٛاہ گٔے تہٕ سپلِمنٹری اینگلز۔ گۄڈٕ لیکھو أسۍ کمپلِمنٹری اینگلز۔ أسۍ لیکھو کمپلِمنٹری اینگلز۔ کمپلِمنٹری Complementary angles. Complementary angles کیٛاہ گٔے؟ ییٚلہِ زَن اَکہِ، when the sum of، اَتھ لیکھٕ بہٕ تھوڑا، وٕچھِو کیٛاہ گوٚو۔ When the sum of two angles, when the sum of two angles is 90 degree, the، شاباش، the angles are called complementary. The angles are called complementary. ٹھیٖک، ییٚلہِ دۄن اینگلن ہُنٛد مجموعہ 90 ڈگری آسہِ، تیٚلہِ چھِ اینگلز کمپلیمنٹری۔ سے بہٕ دِمے ژےٚ ییٚتٮ۪تھ مثال۔ یہِ چھِ اکھ اینگل، یہِ اینگل چھُ 30 ڈگری، یہِ چھُ بیٛاکھ اینگل، یہِ اینگل چھُ 60 ڈگری۔ یِم زٕ اینگل چھِ کمپلیمنٹری۔ کُس کُس؟ یہِ گوٚو اے سی، یہِ گوٚو بی۔ گوٚو angle A and angle B are complementary, are complementary. دوٚیِم ہٮ۪کہٕ بہٕ بنٲیِتھ، ژےٚ زن چھی بناوُن، یہِ چھی ژےٚ 20، اورَے چھی دِتھ ژےٚ 20، یَتھ دِ سا کمپلیمنٹری مےٚ۔ شاباش۔ اَسہِ کٔژَن ہُنٛد گژھِ بیٛاکھ آسُن؟ ویری گُڈ، بیٛاکھ حظ گژھِ آسُن 70 ہُنٛد۔ 70 ڈگری حظ گژھِ بیٛاکھ آسُن۔ یہِ حظ گوٚو کمپلیمنٹری۔ آپ سمجھے؟ ژےٚ چھی اکھ اینگل سے، یہِ چھی ژےٚ، بہٕ لیکھٕ یَتَتھ، یہِ اینگل چھی ژےٚ 60۔ بیٛاکھ اینگل کوٗتاہ گوٚژھ آسُن ژےٚ؟ ویری گُڈ، بیٛاکھ حظ گژھِ آسُن 10۔ یہِ حظ گژھِ آسُن 10۔ گوٚو، یہِ حظ گوٚو ایکس تہٕ واے۔ سے ایکس تہٕ واے حظ گوٚو کمپلیمنٹری۔ یہِ حظ گوٚو ڈی، یہِ حظ گوٚو ای، ڈی تہٕ ای حظ گوٚو کمپلیمنٹری۔ اگر أسۍ وٕچھو وۄنۍ ای تہٕ واے چھا کمپلیمنٹری؟ نہ، یہِ حظ چھُ 70، یہِ چھُ 10، یِم زٕ چھِنہٕ کمپلیمنٹری کینٛہہ۔ ڈی تہٕ ایکس چھا کمپلیمنٹری؟ نہ حظ، یہِ حظ 60، یہِ حظ چھُ 20، 60 تہٕ 20 گوٚو 100، یِم نہ حظ چھِنہٕ کمپلیمنٹری کینٛہہ۔ یِم کٔژ گژھن آسٕنۍ؟ یِم حظ گژھن آسٕنۍ 90، یِم حظ گژھن آسٕنۍ 90۔ آپ سمجھے میری بات؟ تۄہہِ چھُ یَتَتھ میتھمیٹکسَس پٮ۪ٹھ چھُ تۄہہِ ہٲیِتھ أکِس جایہِ دَپان، try these. Can two acute angles be complementary? کیٛاہ زٕ ایکیوٗٹ اینگل ہٮ۪کنا کمپلیمنٹری ٲسِتھ؟ یس، زٕ ایکیوٗٹ اینگل ہٮ۪کن کمپلیمنٹری ٲسِتھ۔ یہِ کیٛاہ چھُ؟ وٕچھِو کیٛاہ چھُ، یہِ کیٛاہ چھُ ییٚمہِ جایہِ، یہِ وَنہٕ بہٕ تۄہہِ۔ Can two acute angles be complementary? کیٛاہ زٕ ایکیوٗٹ اینگل ہٮ۪کنا کمپلیمنٹری ٲسِتھ؟ یس، مےٚ نیوٗ یہِ کیٛاہ، 60، 30، دۄنوَے چھِ ایکیوٗٹ اینگل، یِم گٔے complementary. Can two obtuse angles be complementary? Two obtuse angle ہٮ۪کنا کمپلیمنٹری ٲسِتھ؟ اوبٹیوٗز اینگل کیٛاہ گوٚو؟ اوبٹیوٗز اینگل گوٚو 90 کھۄتہٕ زیادٕ، 120 کھۄتہٕ کم۔ نہ، زٕ اوبٹیوٗز اینگل ہٮ۪کن نہٕ کمپلیمنٹری ٲسِتھ کینٛہہ۔ Can two right angles be complementary? نہ، یہِ تہِ ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ گوٚو یَتھ تہِ یی نو، یَتھ تہِ یی نو۔ زٕ رایٹ اینگل ہٮ۪کن نہٕ کمپلیمنٹری ٲسِتھ کینٛہہ۔ یہِ ہیٚکہِ ٲسِتھ، یَتھ تہِ یی یس۔ آپ سمجھے میری بات؟ یعنی زٕ ایکیوٗٹ اینگل ہٮ۪کن کمپلیمنٹری ٲسِتھ، اوبٹیوٗز اینگل زٕ ہٮ۪کن نہٕ کمپلیمنٹری ٲسِتھ کینٛہہ۔ Can two right angle, right angle زٕ تہِ ہٮ۪کن نہٕ کمپلیمنٹری ٲسِتھ کینٛہہ۔ Try these. وٕچھ تہٕ ییٚتہِ چھی ژےٚ کَڑٕنۍ، یَتھ یہِ تُلہٕ بہٕ ژےٚ اِنشاء اللہ تعالیٰ وٕنۍ فوٹو تہٕ یِہوٚے ترٛاوٕ بہٕ ژےٚ۔ یہِ چھُ تۄہہِ پیج نمبر 111۔ ییٚتھۍ پٮ۪ٹھ چھُ یہِ کیٛاہ، which pair of the following angles are complementary؟ یِمو منٛز ؤنِو سا کُس کُس چھُ کمپلیمنٹری۔ اَکھ چھی ژےٚ 70، بیٛاکھ چھی 90، یِم زٕ چھِ کمپلیمنٹری۔ 70، 20 گٔے 90۔ 75 تہٕ 25، 5 5 10، 7 2 9، یِم چھِنہٕ کمپلیمنٹری کینٛہہ۔ دوٚیِم پارٹ، 52 تہٕ 48، 8 2 گٔے 10، 5 4 9 تہٕ 1 گٔے 10، کِہیٖنۍ نہٕ، یِم تہِ چھِنہٕ کمپلیمنٹری کینٛہہ۔ 35 تہٕ 55، 5 5 گوٚو 10، 5 3 8 تہٕ 1 گٔے 9، یِم چھِ کمپلیمنٹری۔ گوٚو اَکھ چھی ژےٚ کمپلیمنٹری 1، بیٚیہِ چھی ژےٚ کمپلیمنٹری یہِ کیٛاہ یہِ IV۔ آپ سمجھے میری بات؟ وۄنۍ کیٛاہ توٚرُے ژےٚ فِکرِ؟ کمپلیمنٹری کُس گوٚو؟ کمپلیمنٹری حظ گوٚو سُہ اینگل، تِم زٕ اینگل حظ گٔے کمپلیمنٹری، یِہُنٛد ایڈ، جن کا ایڈ کتنا نکلے گا؟ 90 نکلے گا۔ یعنی دو اینگل ہونے چاہیے، دو اینگل ہونے چاہیے۔ اگر ان کو ایڈ کر کے 90 ڈگری نکلے گا تو وہ کمپلیمنٹری ہے۔ What is the measure of the complementary each of the following angle? وٕچھ، 45 ڈگری چھی ژےٚ اکھ اینگل۔ ژےٚ چھی 45 ڈگری اکھ اینگل، یَتَتھ وٕچھ ژٕ۔ اَمہِ خٲطرٕ کیٛاہ گژھِ، یہِ کَمہِ سۭتۍ بَنہِ کمپلمنٹری؟ أسۍ والو 90 ڈگری منٛزٕ 45 ڈگری۔ گوٚو 5، ییٚتہِ روٗدُس سُہ 8 نٕے 4، 4، گوٚو اَتھ گژھِ آسُن 45 حظ۔ گوٚو أکمِس پارٹَس گژھِ آسُن 45 ڈگری اَکھ، بیٛاکھ تہِ گژھِ آسُن بی 45 ڈگری۔ یہِ گوٚو کمپلمنٹری۔ 65س کیٛاہ گژھِ کمپلمنٹری؟ شاباش، 65س گژھِ 25۔ یَتھ گژھِ آسُن بی، بیٛاکھ اینگل گژھِ یَتھ آسُن 25۔ یِمن دۄن ہُنٛد ایڈ کوٗتاہ گژھِ آسُن؟ 9، 5 5 گوٚو 10، 6 2 8 دہ گوٚو 9۔ یہِ گوٚو 5 5 گوٚو 10، 4 4 8 دہ گوٚو 9۔ 90 ڈگری، یہِ تہِ گوٚو 90 ڈگری۔ بیٛاکھ چھی ژےٚ 41، یہِ چھی 41 سی۔ اَتھ کیٛاہ گژھی ژےٚ بیٛاکھ اینگل آسُن؟ اَتھ بَنہِ یہِ کمپلمنٹری۔ یہِ حظ گژھِ آسُن 9، بیٚیہِ گژھِ آسُن 9 تہٕ 1 گٔے 10، 3، 39 مےٚ باسان۔ 9 تہٕ 1 گوٚو 10، 4 3 7 تہٕ 1 گٔے 8، نہیں، 49 ہونا چاہیے۔ 49 گژھِ آسُن۔ وٕچھ، یی چھِ گژھان۔ یعنی یہِ چھِ ایکچُؤلی کَرُن، أسۍ چھِ زبٲنی کَران۔ 9 تہٕ 1 گوٚو 10، 4 4 8 تہٕ 1 گٔے 9۔ أکیٛاہ بَنیٛاو یہِ۔ آپ سمجھے میری بات؟ یِتھَے پٲٹھۍ ؤنۍ تو مےٚ 54۔ 54س کیٛاہ گژھِ آسُن؟ شاباش، بہٕ لیکھٕ یَتَتھ 54 اے۔ اَتھ کیٛاہ گژھِ بیٛاکھ آسُن؟ یَتھ حظ گژھِ یہِ آسُن 6، 5 تہٕ 6 4 10، 36۔ 6 4 گٔے 10، 5 3 8 دہ گٔے 9، 90 ڈگری۔ آپ سمجھے میری بات؟ وۄنۍ اوت تۄہہِ سمجھ کمپلمنٹری کیٛاہ گوٚو؟ شاباش۔ Look at the following figures. یِم فگرز چھِ وٕچھِنۍ، أکیٛاہ نۄم فگرز۔ نۄمن منٛز چھِ وَننہِ، نۄمن منٛز چھِ وۄنۍ look at the figures، 60، 120، 68، 110، یِم چھِ، نہ، یِم چھِ سپلمنٹری۔ یہ آپ آج نہیں کرو گے، آج آپ صرف کمپلیمنٹری کرو گے۔ یِمے کمپلیمنٹری یٲتۍ کٔرِو تُہۍ آز، آز گوٚو نہٕ تۄہہِ سپلمنٹری کینٛہہ۔ وۄنۍ کیٛاہ توٚروٕ تۄہہِ فِکرِ کمپلیمنٹری کیٛاہ گوٚو؟ کمپلیمنٹری حظ گٔے تِم زٕ زاویہِ، اگر حظ دۄن اینگلن أسۍ ایڈ کرو، یہِ گژھِ سَمُن اَسہِ 90 ڈگری۔ اردو میں یہ بات بھاشا اس طرح ہے، کمپلیمنٹری اینگلز وہ اینگلز ہیں، جب ان کا جوڑ کریں گے تو یہ 90 ڈگری کے برابر ہونا چاہیے، تو وہ کمپلیمنٹری ہے۔ آج کے اس میں میں آپ کے لیے چھوڑ رہا ہوں۔ آپ نے بتانا ہے what is the measure، آپ نے کمپلیمنٹری بتانا ہے، کمپلیمنٹ کس کا بتانا ہے؟ میں زبانی ڈالوں گا، کمپلیمنٹ بتانا ہے۔ 49 کا کمپلیمنٹ کیا آئے گا؟ یہ ڈبے میں لکھنا ہے، شاباش، یہ آپ لکھنا۔ 43، اس کا کمپلیمنٹ کیا آئے گا؟ ڈبے میں لکھنا ہے، یہ ڈگری، ڈگری۔ 70 ڈگری، اس کا کمپلیمنٹ کیا آئے گا؟ ڈبے میں لکھنا ہے، شاباش۔ اور یہ 50، اس کا کمپلیمنٹ کیا آئے گا؟ ڈبے میں لکھنا ہے۔ 63، اس کا کمپلیمنٹ کیا آئے گا؟ ڈبے میں لکھنا ہے۔ بس آج کے لیے اتنا ہی۔ یتھ کیٛاہ یی کمپلیمنٹ، یہِ چھُ لیکھُن، یتھ کیٛاہ یی کمپلیمنٹ، یہِ چھُ لیکھُن، یتھ کیٛاہ یی کمپلیمنٹ، یہِ چھُ لیکھُن، یتھ کیٛاہ یی کمپلیمنٹ، یہِ چھُ لیکھُن۔ مۄختصر گژھِ ییٚلہِ یتھ تہٕ یتھ کرو جمع، یہِ کوٗتاہ گژھِ سَمُن؟ یہِ گژھِ سَمُن 90 ڈگری۔ تو مجھے امید ہے آپ انشاءاللہ تعالیٰ آپ نے سمجھا ہوگا کمپلیمنٹ کس کو کہتے ہیں۔ اتھ چھُ صُبحس بیٛاکھ قٕسم، تتھ چھِ ونان سپلمنٹ۔ سُہ پرو انشاءاللہ تعالیٰ صُبحس۔ تو کل تک کے لیے میں آپ سے اجازت چاہتا ہوں۔